السلام علیکم آل فرٛٮ۪نٛڈٕز۔ اگر تۄہہِ زندگی منٛز زانٛہہ ٹرٛوٗ لَو کوٚرمُت چھُو، تیٚلہِ کٔرۍزیو تنہٲہٕنۍ چَنَل سَبسکرٛایب، بیٚیہِ دَبٲوزیو بیل آیکَن، کیٛازِکہِ یہِ چھِ دِل پھٕٹمٕتٮ۪ن ہٕنٛز چَنَل۔ أزِچ یۄس یہِ سٹوری چھِ، یہِ چھِ عمرانٕنۍ، یہِ چھُ بڈگامہِ بسان۔ چلو کرو أزِچ سٹوری شروع۔ السلام علیکم۔ دوٚپُن، تنہا بھائی، میون خطا اوس یُتُے، بہٕ اوسُس غریٖب۔ یہِ پتہ ٲسِتھ کٔر مےٚ اکھ بٔڑ بار غلطی۔ مےٚ دیُت أکِس أمیٖر مٲلۍ سٕنٛزِ کورِ دِل۔ بس، یِہوٚے گٔے اکھ مےٚ بٔڑ بار غلطی۔ دوٚپُن، تنہا بھائی، اَسہِ ٲس گرِ واریاہ غریٖبی۔ دوٚپُن، مےٚ اوس مول کٲم کران، تیٖتِس کالَس اوس نہٕ پرواے کینٛہہ۔ پَتہٕ گوٚو مےٚ مول صحیح بٮ۪مار۔ بہٕ اوسُس پَران، مےٚ ترٛوو پَرُن۔ پَتہٕ آو اَکہِ دۄہ اَکھ ٲشناو سون، تٔمۍ ووٚن میٛٲنِس مٲلِس، دوٚپنَس، "نیٚچوٗ کَرناوہا نہٕ کٲم؟" تٔمۍ ووٚننَس، "نہ۔" مےٚ ووٚنمَس، "پاپا، بہٕ گژھٕ۔" تٔمۍ ترٛوونَس بہٕ تنہا بھائی بِسٲتۍ دُکانَس پٮ۪ٹھ۔ مےٚ ٲسۍ اَتہِ 7000 رۄپیہِ تنخواہ۔ دوٚپُن، وۄنۍ ٲسۍ أسۍ دۄہ دۄہ یِتھَے کٲٹھۍ کَڑان۔ دوٚپُن، تنہا بھائی، اور ٲس لٔڑکی اَکھ یِوان، یہِ ٲس اَتٮ۪تھ سامان نِوان۔ دوٚپُن، یہِ ٲس یِوان ہفتس منٛز دۄیہِ ترٛیٚیہِ لٹہِ۔ دوٚپُن، تنہا بھائی، یِتھَے کٲٹھۍ ووٚن مےٚ أمۍ اَکہِ دۄہ، دوٚپُن، بہٕ آیَس راتھ تہِ، تُہۍ ٲسِو نہٕ ییٚتہِ کِہیٖنۍ، تُہۍ دِیِو مےٚ پَنُن نمبر۔ دوٚپُن، تنہا بھائی، مےٚ دیُت أمِس پَنُن نمبر۔ دوٚپُن، یُتھُے شام ووت، أمۍ کٔر مےٚ میسیج۔ دوٚپُن، پگاہ چھُ دُکانسٕے پٮ۪ٹھ؟ مےٚ دوٚپمَس، اۭں، أسۍ چھِ پگاہ دُکانسٕے پٮ۪ٹھ۔ دوٚپُن، تنہا بھائی، یہِ آیہِ پگاہ، أمِس اوس کیٛاہ تام سامان نیُن، أمۍ نیوٗ۔ دوٚپُن، اَکھ چیٖز اوس أمِس بیٚیہِ نیُن، مگر یہِ اوس نہٕ اَمہِ وِزِ مےٚ کِہیٖنۍ۔ مےٚ ووٚن أمِس، یہِ واتہِ، بہٕ کَرٕ مٲلکَس فون، دَپَس، یہِ چھُ مۄکلیومُت، تُہۍ یہِ أنۍزیو۔ أمۍ دوٚپ، چلو ٹھیٖک چھُ، بہٕ کَرو تیٚلہِ وٹسَپَس پٮ۪ٹھ میسیج۔ مےٚ دوٚپمَس، چلو ٹھیٖک چھُ۔ دوٚپُن، تنہا بھائی، یُتھُے بہٕ گَرٕ ووتُس، رٲژ سٕنٛز 11 چھِ بَجیمژٕ، أمۍ کٔر مےٚ میسیج۔ دوٚپُن، ووتوٕ سُہ چیٖز؟ مےٚ دوٚپمَس، نہ، وُنہِ ووت نہٕ کِہیٖنۍ۔ دوٚپُن، چلو ٹھیٖک چھُ، باقٕے چھِو ٹھیٖک پٲٹھۍ؟ دوٚپمَس، ہاں، اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ بَڑے کَتھ، أمۍ ووٚن، تۄہہِ کُس چھُو گَرِ، کیٛاہ ہُہ یہِ۔ مےٚ تہِ ووٚن أمِس واریاہ۔ ییٖتِس کالَس تنہا بھائی رٲژ 2 بَجے، مےٚ ووٚن أمِس، چلو شۄنٛگِو، صُبحَس کَرو بہٕ فون۔ دوٚپُن، تنہا بھائی، یُتھُے بہٕ صُبحٲے دُکانَس پٮ۪ٹھ گوس، مےٚ کوٚر مٲلکَس فون۔ دوٚپمَس، یہِ اَکھ سامان چھُ اَسہِ مۄکلیومُت۔ تٔمۍ ووٚن، چلو ٹھیٖک چھُ، بہٕ اَنہٕ 1 بَجہِ تانٮ۪تھ۔ دوٚپُن، تنہا بھائی، أمۍ اوٚن 1 بَجَن یہِ۔ یُتھُے أمۍ یہِ تنہا بھائی اوٚن، اَمہِ پَتَے کوٚر مےٚ أمِس فون۔ دوٚپمَس، ؤلِو حظ، یہِ ووتُو۔ دوٚپُن، چلو ٹھیٖک چھُ، ییٚکیٛاہ بہٕ آیَس۔ دوٚپُن، تنہا بھائی، اَمہِ پَتہٕ چھِ أسۍ دۄہَے شامَس وٹسَپَس پٮ۪ٹھ کَتھ کَران۔ اَمہِ پَتہٕ لوگ اَسہِ وۄنۍ فون تہِ کَرُن۔ دوٚپُن، یِتھَے یِتھَے کٲٹھۍ چھِ أسۍ کَتھ کَران۔ دوٚپُن، أتھۍ سۭتۍ کر بنیو یہِ کتھِ کتھِ منٛز یہِ محبت، یہِ توٚر نہٕ مےٚ وٕنیُک تانٮ۪تھ سمجھ کِہیٖنۍ۔ بس، اَمہِ پَتَے گٔے تنہا بھائی میٛٲنۍ زِندگی وٲران۔ دوٚپُن، تنہا بھائی، اَمہِ پَتہٕ چھِ مےٚ یہِ وَنان، ژٕ کَر مےٚ سۭتۍ خانٛدر۔ مےٚ دوٚپمَس، بہٕ چھُس نہٕ ژےٚ لایق کِہیٖنۍ، بہٕ چھُس اَکھ غریٖب، بہٕ کیٛاہ کَرٕ ژےٚ سۭتۍ خانٛدر؟ ژےٚ چھے حٲل محلَن منٛز روزنَس، بہٕ چھُس أکِس جھونپڑ پٹی منٛز بَسان، ژےٚ کَتہِ یی مےٚ سۭتۍ برابٔدی؟ بیٚیہِ کَتہِ ماننَے ژےٚ گَرِکۍ؟ دوٚپُن، بہٕ مانراوَکھ تِم۔ دوٚپُن، تنہا بھائی، أمۍ اوس گَرِکٮ۪ن ووٚنمُت، تِمو اوس نہٕ أمِس مونمُت کِہیٖنۍ۔ دوٚپُن، تنہا بھائی، اَمہِ پَتہٕ کٔرۍ أسۍ کورٹَس منٛز نِکاح۔ دوٚپُن، اَمہِ پَتہٕ گوٚو تنہا بھائی اَتھ پُلیٖس کیس کیٛاہ تانٮ۪تھ۔ دوٚپُن، ہُتھ کٲٹھۍ یِتھ کٲٹھۍ تہٕ مۄکلیو یہِ۔ دوٚپُن، وۄنۍ چھِ یہِ سانے گَرِ۔ دوٚپُن، تنہا بھائی، 10-15 دۄہَن چھےٚ یہِ ٹھیٖک، 10-15 دۄہہِ چھِ مےٚ دِوان یہِ صرف تانہٕ۔ ہے، مےٚ چھُ پھیران، مےٚ کٔمِس شِکَس لَدَس سۭتۍ کوٚر۔ چانہِ ماجہِ چھُنہٕ کَتھ کَرنُک طریٖقٕے، نہ چھُ چٲنِس مٲلِس۔ دوٚپُن، تنہا بھائی، بہٕ چھُس سورُے برداش کَران، کیٛازِکہِ مےٚ اوس أمِس سۭتۍ حدٕ کھۄتہٕ زیادٕ محبت۔ دوٚپُن، تنہا بھائی، بہٕ چھُس وۄنۍ کامہِ گژھان، بہٕ چھُس رٮ۪تھ گٔژھِتھ تنخواہ اَنان، اوٚتانۍ اوسُس بہٕ ماجہِ دِوان، وۄنۍ ٲس گَرٕ یِہوٚے چلاوان، وۄنۍ دیُت مےٚ أمۍ سٕے اَتھٮ۪ن۔ دوٚپُن، تنہا بھائی، یہِ چھُ مےٚ اورٕ وَنان، یِمَن پونٛسَن کیٛاہ بَنہِ؟ یَتھ پٮ۪ٹھ کَتہِ چَلہِ گَرٕ؟ اَمہِ کھۄتہٕ زیادٕ درٛوٚگ اوسُس بہٕ اَنان چَپٕنۍ۔ ژٕ کیٛاہ چھُکھ مےٚ یہِ دِوان؟ مےٚ ووٚن أمِس یورٕ، دوٚپمَس، جِگر، مےٚ وَنیومَے نا تیٚلہِ ژےٚ گۄڈٕنٮ۪تھٕے، بہٕ نَے چھُس نہٕ ژےٚ لایق۔ بہٕ چھُس غریٖب اَکھ۔ اگر مےٚ پَنُن خوٗن تہِ پیٚیہِ کٕنُن، مگر یہِ ژٕ وَنَکھ تہِ اَنہٕ بہٕ۔ مگر وٕنکٮ۪س چھُ مےٚ یُتُے گُزارٕ۔ أمۍ ووٚن مےٚ اورٕ، تنہا بھائی، دوٚپُن، چانہِ خوشی منٛز چھےٚ میٲنۍ خوشی، میانہِ خوشی منٛز چھےٚ چٲنۍ خوشی۔ مےٚ دوٚپمَس، ہاں جِگر، کیٛازِ نہٕ؟ ژٕ وَن، مےٚ کیٛاہ چھُ کَرُن؟ أمۍ ووٚن مےٚ، دوٚپُن، مےٚ ٲسۍ گَرِکۍ فون کَران، ژٕ یہِ یوٗرۍ بَسنہِ۔ مےٚ دوٚپمَس، ژےٚ کیٛاہ ووٚنتھَکھ؟ مےٚ دوٚپمَس، اَدٕ کیٛاہ، بہٕ یِمہٕ۔ مےٚ دوٚپمَس، تنہا بھائی یورٕ، دوٚپمَس، مےٚ مول موج چھُ، یہِ کٔمِس ترٛاوَن بہٕ؟ نہ چھُ مےٚ مول زینان کینٛہہ، نہ چھُ کینٛہہ کَران، یہِ کٔمِس ترٛاوَن بہٕ؟ أمۍ ووٚن مےٚ، ژٕ آسَکھ نا ہفتَس منٛز اَکہِ لَٹہِ یور یِوان؟ تنہا بھائی، ہُتھ کٲٹھۍ یِتھ کٲٹھۍ تہٕ مانروونَس بہٕ أمۍ۔ مےٚ کوٚر بوٚڑ گۄناہ، مےٚ ترٛوو مول موج پَنُن تہِ تنہا بھائی أمِس پٮ۪ٹھ۔ دوٚپُن، تنہا بھائی، مےٚ ووٚن ساروی تَمہِ وِزِ، ژےٚ چھُکھ غلط کران، ژٕ چھَن مول موج ترٛاوان۔ تنہا بھائی، یُتھُے کٲنٛسہِ سۭتۍ دِلہٕ سان محبت چھُنہ گژھان، اگر سُہ وَنہِ نا، میٛانہِ موٗجوٗب کھَس ژٕ پھاسہِ تہِ، سُہ تہِ کَرِ اِنسان۔ دوٚپُن، تنہا بھائی، أسۍ گٔے وۄنۍ تور۔ دوٚپُن، اَتہِ چھِ مےٚ أمۍ سٕنٛدۍ گَرِکۍ تانہٕ دِوان صرف۔ ہُہ وَنان، یہِ وَنان۔ دوٚپُن، یہِ تہِ چھِ تِمَن ساتھ دِوان۔ یِم چھِ مےٚ اَسان۔ دوٚپُن، تنہا بھائی، أمۍ ووٚن مےٚ، اَسہِ چھُ کوٚتام سالَس گژھُن، پَلو أنۍزِ پانَس اورَے۔ دوٚپُن، تنہا بھائی، یوٗتاہ مےٚ گُزارٕ اوس، مےٚ أنۍ تیٖتِس۔ یہِ چھُ مےٚ اورٕ وَنان، یہِ کیٛاہ چھُتھ ژےٚ اوٚنمُت؟ شِکَس لَد چھُ آسان، ژےٚ شِکَس لَدٕے۔ مےٚ چھُ گژھُن ویٚسہِ ہُنٛد سالَس۔ مےٚ دوٚپمَس، جِگر، مےٚ ٲسۍ یِتی پونٛسہٕ۔ اَوَے اوٚنُم یِہوٚے۔ مےٚ نہ حظ چھُنہٕ اَمہِ زیادٕ گُزارٕ کِہیٖنۍ۔ یہِ چھُ مےٚ وَنان، تیٚلہِ کیٛاہ وَنیو نَے ژےٚ خانٛدر کَرُن؟ مےٚ ووٚن تنہا بھائی بیٚیہِ أمِس یِہوٚے کَتھ۔ مےٚ دوٚپمَس، مےٚ ووٚنمَے نا ژےٚ تَمہِ وِزِ۔ دوٚپُن، تنہا بھائی، اَمہِ پَتہٕ چھے مےٚ وَنان، ہے، چانہِ سۭتۍ چھِ مےٚ دۄہَے دۄہَے اِنسَلٹ گژھان۔ ژٕ کَر کھُلاو مےٚ۔ بہٕ چھُس أمِس وَنان، بہٕ کیٛاہ کَرٕ کھُلاو ژےٚ سۭتۍ؟ مےٚ چانہِ موٗجوٗب یوٗتاہ کوٚر۔ یہِ چھِ مےٚ وَنان، نیرِ یا شِکَس لَدا، ژٕ کیٛاہ کَرَکھ مےٚ سۭتۍ محبت؟ ژےٚ نہ چھے نہٕ اوقاتٕے مےٚ سۭتۍ کَتھ کَرنٕچ تہِ کِہیٖنۍ۔ دوٚپُن، تنہا بھائی گوٚوُس تیزر ہیوٗ۔ دوٚپُن، أمۍ سُنٛد مول آو، أمۍ کٔڑ مےٚ چپاتھ۔ دوٚپُن، اَمہِ پَتہٕ آے أمۍ سٕنٛدۍ بٲے وٲے، یِمو لوے مےٚ ساروٕے، أمۍ تہِ لوے مےٚ۔ دوٚپُن، تنہا بھائی، بہٕ گوس گَرٕ، بہٕ روٚٹنَس ماجہِ نالہٕ مَتھِ۔ پَنٕنۍ موج چھِ آسان پنٛنی موج، تنہا بھائی۔ دوٚپُن، تنہا بھائی، اَمہِ پَتہٕ ہیوٚت مےٚ أمۍ سٕنٛدیو گَرِکیو زبردستی کھُلاو۔ یِم ٲسۍ مےٚ وَنان، أسۍ کَرہوے نَتہٕ مٲلِس ماجہِ ہُہ یہِ۔ دوٚپُن، تنہا بھائی، خۄدایَس حوالہٕ، آز چھُس بہٕ اَصٕل، مگر میٛٲنۍ نصیحت چھِ ژٕے یٲژ۔ کٲنٛسہِ پٮ۪ٹھ گژھِ نہٕ بھروسہٕ کَرُن، سٲری چھِ دغا باز آسان۔